اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ پیارے بچو، آج کا جو ٹاپک ہمارا ہے، وہ ہے الجبرا۔ گوٚبرو، یُس اَسہِ آز ایٚگزرسایز کَرٕنۍ چھِ، اَتھ چھُ ناو، اَتھ ایٚگزرسایز چھِ 11.1، پیج نمبر چھُ یہِ 277۔ گوٚبرو، الجبرا یُس اَسہِ آز چیپٹر کَرُن چھُ، یہِ چھُ کلاس سِکِستھ خٲطرٕ۔ گۄڈٕنیُک سوال، تُہۍ بوٗزِو، یہِ کیٛاہ چھُ وَنان۔ Find the rule which gives the number of matches sticks required to make the following matches sticks patterns. Use a variable to write the rule. گوٚبرو، یہِ چھُ اَسہِ ہاوان کہِ اگر ہسا أسۍ ماچِس تُجہِ کرو استعمال، تُجہِ گوٚبرو، اَسہِ چھُ بناوُن اَمہِ سۭتۍ T بناوُن چھُ، Z بناوُن چھُ، U بناوُن چھُ، V بناوُن چھُ، E بناوُن چھُ، S، R، X، etcetera وغیرہ۔ گوٚو گوٚبرو، أسۍ چھِ دَپان، یہِ دَپان تُہۍ کٔرِو سا اَمہِ خٲطرٕ کانٛہہ روٗل ایٚپلاے۔ گوٚبرو، تۄہہِ چھُو پَتہ ویریبل، وۄنۍ یِم ییٚتنَس کَتھ اَکھ ویریبل، یعنی کہِ ویریبلُک مطلب کیٛاہ چھُ ییٚتنَس اَتھ وَنان یہِ؟ یہِ چھُ وَنان a quantity which takes on various material values is called a variable. بیٚیہِ بوٗزِو، a quantity which takes on various materials values is called the variable. Example, the literal numbers A, X, A, P, etcetera are variables. گوٚبرو، وٕچھو أسۍ، اَسہِ چھُ ییٚتہِ بَناوُن T۔ A پارٹَس منٛز چھُ اَسہِ وَنان، تُہۍ بَنٲیِو سُہ a pattern of letter T، alphabet چھُ T، as یہِ بَناوو T أسۍ۔ یہِ کۭژاہ تُجو سۭتۍ بَنہِ؟ یہِ بَنہِ گوٚبرو اَسہِ دۄیو تُجو سۭتۍ T۔ ییٚلہِ أسۍ زٕ تُج استعمال کَرو أسۍ یَتھ منٛز، اَسہِ بَنہِ T۔ وۄنۍ چھُ اَسہِ یہِ لیکھنُک، أسۍ کِتھ پٲٹھۍ لیکھون یہِ؟ فرض کَرو أسۍ تھاوو اَتھ ناو أسۍ 2n، 2n، یعنی کہِ 2n۔ یِتھَے کٔنۍ چھُ اَسہِ اَمہِ پَتہٕ B part. B پارٹَس منٛز چھُ وَنان، دَپان، تُہۍ بَنٲیِو سُہ Z۔ کیٛاہ بَنٲیِو؟ Z۔ Zس چھِ کَران أسۍ کٲم، اَتھ چھِ لَگان گوٚبرو ترٛےٚ تُجہِ۔ لَگان نا استعمالَس؟ اَکھ تُج گٔے یِتھ کٔنۍ، بیٛاکھ تُج گٔے یِتھ کٔنۍ، بیٛاکھ تُج گٔے یِتھ کٔنۍ۔ Tس لَگہٕ ہَن اَسہِ صرف زٕ تُجہِ، اَکھ تُج تہٕ زٕ تُجہِ۔ شاباش۔ یَتھ لَجہِ اَسہِ کٔژ تُجہِ؟ ترٛےٚ تُجہِ۔ یہِ گٔے اَکھ، یہِ گٔے بیٛاکھ، یہِ گٔے بیٛاکھ، گٔے ترٛےٚ تُجہِ۔ یَتھ کیٛاہ لیکھو أسۍ تیٚلہِ وۄنۍ پیٹرنَس منٛز؟ یَتھ لیکھو أسۍ یہِ ویریبلَس منٛز 3n، 3n۔ شاباش۔ اَمہِ پَتہٕ کیٛاہ چھُ یِتھَے کٔنۍ چھُ U، Uس کٔژ لَگَن گوٚبرو؟ اَتھ تہِ لَگَن ترٛےٚ۔ Vس کٔژ لَگَن؟ زٕ۔ Eس کٔژ لَگَن؟ اَکھ، زٕ، ترٛےٚ۔ اَتھ لَگَن ژور تُجہِ۔ کٔژ لَگنَس؟ اَتھ لَگَن ژور تُجہِ۔ یہِ کُس پارٹ چھُ یہِ؟ E part. E پارٹَس۔ گوٚبرو، اَمہِ پَتہٕ چھُ اَسہِ یہِ D part. D پارٹَس لَگَن اَسہِ گوٚبرو صرف زٕ تُجہِ۔ D part. گوٚبرو، اَمہِ پَتہٕ چھُ اَسہِ C part. اَسہِ چھُ بَناوُن U۔ تُہۍ وٕچھِو، یہِ گٔے اَکھ تُج، یہِ گٔے بیٛاکھ تُج، یہِ گٔے بیٛاکھ تُج۔ گوٚو، وۄنۍ کٔژ تُج لَجہِ اَسہِ یَتھ؟ ترٛےٚ تُج۔ وۄنۍ کیٛاہ لیکھوس أسۍ؟ 3n۔ n چھُ ویریبل۔ گوٚو 3n۔ گوٚو، اَمیُک مطلب گوٚو، یِتھَے کٔنۍ چھِ تۄہہِ یِم سٲری پارٹ کَرٕنۍ Gس تانٮ۪تھ۔ تُہۍ ہیٚکِو وۄنۍ آرام سان یِم کٔرِتھ، تُہۍ وٕچھِو کَتھ کٔژ تُجہِ لَگَن۔ یہِ کٔرِو تُہۍ وۄنۍ پانَے۔ یہِ چھُ اَتھ پیٹرن یِہوٚے کہِ تُجہِ اَن یہِ، پَتہٕ چھُ کَرُن اَسہِ حضرت بَناوٕنۍ یِم اَسہِ ایلفابیٹ۔ ویریبل چھُ اَتھ منٛز یِوان، n تھوٚو اَسہِ ویریبل، پَتہٕ وٕچھو أسۍ کٔژ تُجہِ لَگَن، تہٕ لیکھوس 3n، 4n، 5n، یہِ کٔژ یٔژ تُجہِ۔